ہٹو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ. بچو تہ زانان کہ اس پران سبق وولر. بچو آز پرو اس ام سبق باقی ہانا حصہ برونہن پرو اس. بچو بوڑ ناگ علاوہ چھ وولرکس آبس ویت یعنی دریائے جہلم تہ برتر کران. بچو بوڑ ناگ اس چھ ام علاوہ اس وولرس اندر آب چھ جمع گسان سو چھ ویت ہوند یعنی جہلم. یعنی ویت چھ ونا کشر پٹ جہلم یعنی پرون ناو سات ویت تہ ویتھ ات سرس ست سنوار ہندی بن پیر گام نش رلان. یہ ات ننا سنوار ہند بن پیر گام ناوک ا گام تت رلان دریا جہلم ات کت ست ات وولر ست گبرو. بن پیر پہ ات درجن واد نال بنان درجن واد نال بنان یمن یر منان یر ونان یمن یرن بیون بیون ناو. ویتھ علاوہ ات واریاہ پہاڑی نال تہ برتر کران. اس یہ جہلم ام علاوہ ات واریاہ پہاڑی نال پہاڑو پہ نال وسان تم تہ ات سم ات وولرس من جمع گسان تو ات کران ہریر. یمن نالن من بنڈپور اند مدومتی نال تو ارین نال سوپر اند ننگل نال تو ہنز ویری نال قابل ذکر. یعنی یہ تم نال ات مدو ات وولرس من جمع گسان تو ات برزر کران. یمو علاوہ تہ سونت کال ات ست واریاہ نال رلان. چونکہ یل سونت بارش سونتس من پیوان ات ست واریاہ نال رلان مگر یہ تہ ہردس من ختم گسان. مگر ام نالن ہن اس تہ یعنی ام نال ہند آب اس شور شر آسان سہ گسان ہردس اندر ختم. ہرد پتہ چھ وولرس بوڑ ناگ تو ویت ست زو زیت آسان. تو ہردس من صرف وولرس اس بوڑ ناگ ام سات آسان آب تو بی آسان چھ جہلمک سات ات زو زیت. بوڑ ناگس ہنا دور پہن مشرق پاس چھ زین العابدین بادشاہ صبن اخ زو تعمیر کرنومت. ات زین لنک تہ ونان. دپان زین لنک چھ بجن بجن ناون من کن تو میچ برت تم آبس من بڑنوت تیار کرنا آمت. ٹھیک بچو بچو ام سبقوک انشاء اللہ باقی حصہ پرو صبحس. توتن تھزو پن خیال. اللہ حافظ.